یُس وٕنکیٚنس دٔچھِنۍ پوٗرِس اندر چرسُک ریشو بڑیو، شرابُک ریشو بڑیو، بد اخلٲقی ہُنٛد ریشو بڑیو، ذمہٕ دار چھِ أسۍ سٲری کلیکٹیولی۔ یُتھ نہٕ تُہۍ ؤنِو، شاید چھِ تِمے یوت ذمہٕ دار یِم یِمن بُرٲیَن اندر مبتلا چھِ تہٕ ملوث چھِ۔ أسۍ کُس پروگرام چھُ یورٕ پننٮ۪ن علاقہٕ کٮ۪ن جوانن دِوان، پننٮ۪ن علاقہٕ چٮ۪ن کورٮ۪ن دِوان، پننٮ۪ن علاقہٕ چٮ۪ن مستوراتن دِوان؟ أسۍ چھِ صرف پنُن پان کران رسوماتن، بدعتن، خرافاتن اندر پیش۔ أسۍ چھِنہٕ ماہانہ اجتماع ہٮ۪کان پننٮ۪ن مستوراتن ہُنٛد مسلسل کٔرِتھ کینٛہہ۔ أسۍ چھِنہٕ پننِس گامس اندر ہٮ۪کان پننٮ۪ن جوانن ہٕنٛدِ ونٹر کورسُک اہتمام کٔرِتھ کینٛہہ۔ أسۍ چھِنہٕ پننِس علاقس اندر ہٮ۪کان جوانن ہٕنٛدِ ہفتہٕ وار کلاسُک اہتمام کٔرِتھ کینٛہہ۔ أسۍ چھِنہٕ پننِس علاقس اندر ہٮ۪کان اویئرنیس پروگرام آرگنائز کٔرِتھ کینٛہہ۔ أسۍ چھِنہٕ مارل پروگرام ہٮ۪کان پننِس علاقس اندر آرگنائز کٔرِتھ کینٛہہ۔ بلا لحاظ مسلک و جماعت گٔژھِو ذمہٕ دار سٲری کلیکٹیولی سُہ لائحہ عمل تشکیل دِوان، یِتھ پٲٹھۍ لائحہ عمل تشکیل دیُت مدینس منٛز روٗزِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرمووُکھ، اگر نبوت پتہٕ تہِ مےٚ امہِ معاہدٕ تہٕ ایگریمنٹ خٲطرٕ دعوت یی دِنہٕ، کینٛہہ بنہِ نہٕ رُکاوٹ۔ نبوتٕچ تاج پوشی جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔